ژےٚ کیٛازِ لگومُت حجاب؟ مَس گژھِ نہٕ یَلہٕ تھاوُن۔ ہاں؟ پَزِ گۄڈٕ نَکھَس، مَس گژھِ نہٕ یَلہٕ تھاوُن۔ پَزِ گۄڈٕ نَکھَس۔ تَتھ چھا گۄناہ کھسان؟ آ، ژےٚ کھسہِ گۄناہ۔ مےٚ کیٛازِ کھسان گۄناہ؟ ژےٚ چھُے نا مَس تھوٚمُت یَلَے۔ مےٚ کَتہِ چھُ مَس؟ مےٚ چھِنہ ٹوٗپۍ لَگٲیِتھ۔ کَتہِ چھُے؟ ہا، ژےٚ چھُے توتہِ مَس یہِ یَپٲرۍ یَلہٕ، یہِ یَپٲرۍ یَپٲرۍ۔ نہ۔ اَدٕ کیٛاہ چھُے وٕچھ؟ ہا چھِ؟ نہ۔ اَپُز وَنان۔ نہ، ژےٚ چھُے مَس یہِ یَلَے۔ اَدٕ کیٛاہ چھُے؟ کَر سیوٚد بنٛد۔ ژےٚ چھَکھ باسان لٔڑکہٕ؟ نہ۔ اَدٕ کیٛاہ چھُ؟ نہ۔ بَس، وۄنۍ گوٚو اَصٕل۔ ژٕ کیٛاہ چھَکھ؟ چاے چیٚیتھا ژےٚ؟ بہٕ چھَس علی۔ ہاں؟ ژےٚ کیٛاہ چھُے ناو؟ علینا۔ ہاں؟ علینا۔ اَتھے پَتھر۔ ہاں؟ علینا۔ مگر ژٕ کیٛازِ لاگان حجاب، کیٛازِ لاگان ژٕ؟ بہٕ لاگان۔ کیٛازِ؟ بہٕ لاگان۔ کیٛازِ؟ ژےٚ ما چھُے حجاب تھاوُن؟ مےٚ کیٛازِ چھُنہٕ حجاب؟ ییٚلہِ اوٚن چھُے نہٕ۔ ہاں؟ ییٚلہِ اوٚن چھُے نہٕ۔ اوٚن چھُے نہٕ۔ ییٚلہِ توتہِ اوٚن دِیَن۔